يتكر لوك صرفس خوچن کیا تمن صرف ہو یورنا دروازہ کریو بند تتے کٹ خوچن اخر زمانے لوک اسلام اس کا دمن سے معافی دی یورنی اسلام یتھا چتی پانس کیا تھا مجیبر ونیو نا ہمس لڑک سنجس مولس دبنس لڑکی چھ پڑمس لشمس پانچ شش پانچ زبانی یاد مکتب چھ پڑھناون بچن دنیای تعلیم چھن پڑمس گریجویشن کتھا وغیرہ ہوئی تہ کروا تیل نکاح چنس لڑکس سی تمس شش پانچ یاد زبانی کز شش پار سوت سٹور ہے یت کیا امامت چھ کرن سب سے سوال اس ون جاب چھ کرن کی نہ کیا اگر جاب چھ کرن تہ دبس تیل چھ انکار افسوس یہ چھ وین تہ حلم دارن نوشن اور سترہ میں کتھ مس چھا یہ چھ بشنا ایک قسم بشنا سے والے قسم اس یہ چھ بشنا ایک قسم ہائے افسوس کی بات ہاں ہاں چھ چھ پنس نچ سا مجھ خاندر کروں کی چن نوش گش پت نوکری کرنے پتہ اس ریتن اور تہ اڑن اس تراون ہاش کھنی من اڑن اس تراون ہارس ہاش اس ون ہمس کو تہ تروت اتے ممی تم سے ترے وہ ساس چاہے ترے میں وہ میں نے میرے جن زیادہ پہن پروردگار فرمایا افسوس یہ بس دہن کھاون یوڑے گبرے چھ چھ جاب کرن ستا تنکا پھانس نشی لگی ضرورت چون خرچ تل بو چون خرچ تل میں پروردگار سوز مچ تھ سبد گو